السلام علیکم۔ آز بناوو أسۍ بیٛاکھ اکھ قٕسم رلہٕ مِلہٕ سبزین ہُنٛد آنچار۔ آنچار چھِ أسۍ کھٮ۪وٲنی تہٕ مےٚ تہِ چھِ واریاہ آنچار تۄہہِ سۭتۍ شیئر کٔرمٕتۍ، تہٕ یہِ چھُ بیٛاکھ اکھ قٕسم آنچار یُس أسۍ آز تۄہہِ سۭتۍ شیئر کرو، تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک آنچار پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ یِم چھِ مےٚ کینٛہہ سبزی تھٲومژٕ تیار کٔرِتھ، یِمن أسۍ أزیُک آنچار برو۔ مےٚ چھُ یتھ پلیٹس منٛز نیومُت یہِ پھوٗل گوبی اکھ، یہِ تھوٚو مےٚ نیُک نیُک کٔرِتھ، صاف کٔرِتھ۔ یہِ گازرٮ۪ن تہِ کٔرۍ مےٚ یِتھ کٔنۍ زیچھرٕ سان یِم پیٖس لۄکٕٹۍ لۄکٕٹۍ۔ تہٕ یہِ چھِ مےٚ گازرِ نِمژٕ اوٚڑ کِلوٗ۔ تہٕ مُجہِ اوٚڑ کِلوٗ تہِ چھُ مےٚ نِکرومُت۔ یِم چھِ گرِچے مُجہِ، تِم گول گول مُجہِ۔ بیٚیہِ چھِ یَتھ کَولہِ منٛز یہِ رۄہنہٕ کَوٕلۍ أڑ۔ اَتھ چھُ مےٚ نیامہِ منٛز تھوٚومُت اَڑٕ برٛوٚک کٔرِتھ۔ تہٕ بیٚیہِ چھِ یہِ أڑ کَوٕلۍ مرژٕوانٛگن، تہٕ اَتھ چھِ مےٚ منٛزٕ باگ زٕ حِصہٕ کٔرمٕتۍ۔ تہٕ یِمنٕے بَرو أسۍ أزیُک آنچار۔ مےٚ نی یہِ بٔڑ ہِش بٲٹھ تہٕ اَتھ منٛز ترٛاوٕ بہٕ یِم گازرِ گۄڈٕنٮ۪تھ اوٗرۍ، اَمہِ پَتہٕ ترٛاوٕ بہٕ یِم مُجہِ تہِ اوٗرۍ اَتھ، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یہِ پھوٗل تہِ اَتھ اوٗرۍ۔ یِم رلاوہوکھ أسۍ صحیح پٲٹھۍ گۄڈٕنٮ۪تھ پانہٕ ؤنۍ، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ گۄڈٕنٮ۪تھ یہِ رُہُن تہِ اَتھ اوٗرۍ، تہٕ بیٚیہِ ترٛاوہوس یِم نیٖلۍ مرژٕوانٛگن تہِ اوٗرۍ، یِمن اَسہِ منٛزٕ باگ زٕ کھانٛٹ ٲسۍ تھٲمٕتۍ کٔرِتھ۔ وۄنۍ ترٛاوو أسۍ یہِ مسالہٕ۔ مےٚ چھُ تھوٚومُت مسالہٕ تیار کٔرِتھ۔ یہِ اوس مےٚ 2 چمچہٕ نِمٕتۍ میتھِ بیول، 2 چمچہٕ نیومُت دانہِ وَل بیول، تہٕ 2 چمچہٕ نِمٕتۍ زیُر۔ تہٕ یہِ توو مےٚ گۄڈٕنٮ۪تھ تایہِ پٮ۪ٹھ۔ تہٕ تٔیِتھ دوٚگ مےٚ یہِ نیامہِ منٛز تہٕ اَتھ کوٚر مےٚ اَڑٕ برٛوٚک۔ تہٕ اَڑٕ برٛوٚک گٔژھتٕے ترٛاوٕ بہٕ یہِ سورُے مسالہٕ ییٚتھۍ سبزی سۭتۍ۔ بیٚیہِ چھِ مےٚ یِم 2 چمچہٕ نِمٕتۍ جاوین۔ جاوین چھُنہٕ اَسہِ تَوُن کینٛہہ، یہِ ترٛاوو أسۍ یِتھَے کٔنۍ سوبتُے۔ بیٚیہِ چھِ مےٚ یَتھ کَولہِ منٛز نیومُت یہِ 1 چمچہٕ آسُر، تہٕ یہِ ترٛاوٕ بہٕ اَتھ، یہِ چھُ کرٛہُن آسُر۔ تہٕ بیٚیہِ چھُ یہِ سفید آسُر، یِم نی مےٚ یَتھ کَولہِ منٛز 2 چمچہٕ، تہٕ یِم تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ تہٕ اَمہِ سۭتۍ تہِ چھُ آنچار واریاہ اَصٕل کھسان۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یہِ دانہِ وَل پاوڈر تہِ یَتھ 2 چمچہٕ۔ بیٚیہِ ترٛاوہوس یِم بٲدیان پاوڈر 2 چمچہٕ۔ بیٚیہِ ترٛاوہوس نوٗنَس 2 چمچہٕ۔ بیٚیہِ ترٛاوہوس مرژٕوانٛگن چمچہٕ زٕ ترٛےٚ۔ یِم چھِ گرکُلی مرژٕوانٛگن۔ تہٕ بیٚیہِ چھُ مےٚ یَتھ تایہِ منٛز تھوٚومُت پھل تیٖل گۄڈٕنٮ۪تھٕے کٲڑِتھ۔ أسۍ ہٮ۪کو کانٛہہ تہِ تیٖل استعمال کٔرِتھ، مگر آنچارَس منٛز چھُ یِہوٚے پھل تیٖل یِوان استعمال کرنہٕ۔ یَتھ چھُ دُہ درٛامُت، یہِ چھُ وۄنۍ سۄکھٕ بوٚل گوٚمُت، تہٕ سۄکھٕ بوٚلُے ترٛاوَن بہٕ یَتھ پٮ۪ٹھٕ کَنہِ۔ وٕچھِو حظ۔ اَمہِ پَتہٕ یِم سٲری مسالہٕ ترٛٲیِتھ دِمو أسۍ یَتھ وۄنۍ پھِرَن، رلاوہون أسۍ یہِ اَصٕل پٲٹھۍ۔ وٕچھِو حظ، یہِ گژھِ اَصٕل پٲٹھۍ رَلُن وۄنۍ۔ اَسہِ چھُ یہِ صحیح پٲٹھۍ رلاوُن، تِکیٛازِ یِم سٲری مسالہٕ گژھن یِمن سبزین سۭتۍ رلٕنۍ۔ آنچار چھُ سون وۄنۍ رلٲیِتھ تیار۔ وٕچھِو حظ، یہِ رلیو اَصٕل پٲٹھۍ۔ تہٕ وۄنۍ چھِ مین کٲم اَسہِ یہِ برنٕچ۔ اَسہِ چھِ اَمہِ برونٛہہ تہِ تۄہہِ سۭتۍ کینٛہہ آنچار شیئر کٔرمٕتۍ، تہٕ یہِ تہِ چھُ اکھ قٕسم آنچار۔ تہٕ یہِ بوتل چھےٚ مےٚ، یہِ کھولہٕ بہٕ یہِ آنچار بوتل، یہِ چھِ شیٖشوٗ بوتل۔ یہِ بنیو تۄہہِ بازرٕ آسٲنی سان، یا اگر نہٕ تۄہہِ شیٖشوٗ بوتل آسہِ، تُہۍ ہیٚکِو کُنہِ تہِ بانس منٛز یہِ بٔرِتھ، مگر یہِ گژھِ روزُن پتہٕ ایئر ٹایٹ۔ ییٚتٮ۪ن اوٚن مےٚ یہِ بوٚڑ چمچہٕ تہٕ ییٚمے سۭتۍ بَرٕ بہٕ وۄنۍ یہِ آنچار یَتھ بوتلہِ منٛز۔ وٕچھِو حظ، یہِ واتہِ یَتھ منٛز سٲرٕے ہن، تہٕ بیٚیہِ گژھِ یَتھ صحیح پٲٹھۍ ژٮ۪ل تہِ لَگُن، تہٕ بیٚیہِ گژھِ پَتہٕ یہِ ایئر ٹایٹ تہِ روزُن۔ یوٗتاہ یہِ پَتہٕ ژٮ۪ل لَگہِ یَتھ یا ایئر ٹایٹ روزِ، تیوٗتاہ کھسہِ اَسہِ آنچار اَصٕل۔ یَتھ چھُس بہٕ سۭتۍ سۭتۍ ژٮ۪ل تہِ دِوان، ژٮ۪ل چھُ یَتھ صحیح دیُن۔ آنچار ہن بَرو أسۍ سٲرٕے یَتھ منٛز۔ وٕچھِو حظ، بٲٹھۍ گٔے اَسہِ خٲلی تہٕ آنچار تہِ بوٚر اَسہِ سورُے۔ وۄنۍ تھاوو أسۍ یہِ بوتل بنٛد، تھاوو أسۍ یہِ لاک کٔرِتھ۔ یہِ چھُ ایئر ٹایٹ روزان زبردست، اَتھ چھُنہٕ ہوا گژھان اندر کِہیٖنۍ، نہ گژھِ اَتھ گژھُن تہِ۔ تھوڑا سا روٗد اَتھ آنچار کمٕے پہم تہٕ کینٛہہ چھُنہٕ پرواے، ایئر ٹایٹ یوٗتاہ یہِ روزِ تیوٗتاہ کھسہِ یہِ جلدی۔ وٕچھِو حظ، یہِ بِچھٲو مےٚ تَلہٕ کَنۍ پرٛٲنۍ کمل ہِش تہٕ یہِ آنچار تھاوٕ بہٕ ییٚتھۍ پٮ۪ٹھ۔ تہٕ یہِ کمل وٹو أسۍ وۄنۍ ژورو طرفو تہٕ تھاوو أسۍ یہِ آنچار بوتل ییٚتھۍ کملہِ منٛز ؤلِتھ۔ یہِ چھِ پرٛٲنی کمل، یہِ تھاوو أسۍ کملہِ ؤلِتھ، تِکیٛازِ یوٗتاہ یَتھ گرم روزِ تیوٗتاہ کھسہِ یہِ جلدی جلدی یہِ آنچار۔ تہٕ أسۍ تھاوون یہِ ییٚتھۍ منٛز 15 ٹُو 20 دۄہ یا 20 دۄہ تہِ زیادَے، یوٗت کال یہِ کھسہِ تہٕ پتہٕ کھٮ۪مہون أسۍ یہِ تہٕ آسہِ یہِ اِنشاء اللہ مَزٕ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسہِ یہِ أزیُک آنچار پسنٛد آمُت۔ تہٕ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔